صلى الله على النبي الأمي وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله. وۄمید چھم سٲری آسن بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سارنٕے سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل کٔرزیو ضروٗر سبسکرائب۔ ویڈیو کتھ متعلق چھُ، یہِ آسِوٕ تۄہہِ بخوٗبی معلوٗم گوٚمُت ویڈیوُک تھمبنیل وٕچھِتھ۔ مُسلمانن ہُنٛد ایمان چھُ کمزور گوٚمُت واریاہ، اور مےٚ باسان أسۍ چھِنہٕ مُسلمان تہِ کِہیٖنۍ۔ یتھ دورِ حاضرس منٛز چھِ أسۍ ناوٕکۍ مُسلمان، کیازِ کہِ یہِ اللہ تعالیٰ ہن کٲم تھایے، یہِ حضور علیہ الصلوۃ والسلامو کٲم تھایے اسہِ پٮ۪ٹھ، یہِ دیٖنِ اسلامن اسہِ پٮ۪ٹھ کٲم تھایے، امہِ نِش چھِ أسۍ باز روزان، میانیو عزیٖزو۔ سۄ چھِنہٕ أسۍ اپناوان پانس منٛز کینٛہہ۔ تُہۍ سوٗنٛچِو کہِ ییٚلہِ اکھ انسان چھُ مکان بناوان، اکھ شخص چھُ مکان بناوان، ییٚلہِ مکان پوٗرٕ کمپلیٖٹ چھُ گژھان، پتہٕ چھُ یہِ کران کٲم، یہِ چھُ وۄنۍ دپان، وۄنۍ سجاوہن بہٕ یہِ مکان۔ وۄنۍ چھُ یہِ المارِ تہِ بناوان۔ اور ییٚلہِ وۄنۍ یہِ پتہٕ بازر کُن چھُ گژھان، اتہِ چھِ انان تِم ہوٗنۍ رٔٹِتھ، تِم ہوٗنۍ تماشہٕ۔ ہوٗنۍ چھُ انان یہِ رٔٹِتھ، میانیو عزیٖزو، تھاوان چھُ سجٲیِتھ اتھ المارِ منٛز۔ لیکن قٲیدٕ یا باقٕے باقٕے اسلٲمی کِتاب یا قرآن، یہِ وٕچھِو تُہۍ میانیو عزیٖزو، یِم چھِ ژھٕنان ترٲیِتھ آبس منٛز، آبن منٛز۔ دوستو، یِتھَے کٔنۍ چھُ آز تہِ واقعہ اکھ آمُت پیش۔ تُہۍ وٕچھِو یہِ واقعہ گۄڈٕ، تُہۍ وٕچھِو یہِ ویڈیو گۄڈٕ۔ یہِ شخص کیٛاہ چھُ وَنان؟ أمی شخصن چھُ لوٚبمُت اکھ ٹھیلہٕ اکھ آبس منٛز۔ یہِ چھُ افسوس، افسوس اَسہِ مُسلمانن ہٕنٛدِ خٲطرٕ، میانیو عزیٖزو۔ دُکان پٮ۪ٹھ چھِ اَنان أسۍ ہوٗنۍ رٔٹِتھ، شکلہٕ اَنان رٔٹِتھ، تِم چھِ المارٮ۪ن منٛز تھاوان، لیکن قرآن، پاک قرآن، یہِ چھِ ژھٕنان، میانیو عزیٖزو، ترٲیِتھ۔ آبس منٛز ژھٕنان ترٲیِتھ۔ میانیو عزیٖزو، یہِ کوٚت ووت وقت؟ أسۍ کوٚت گٔے أسۍ مُسلمان؟ اَمی ووٚن مےٚ، أسۍ چھِ ناوٕکۍ مُسلمان، میانیو عزیٖزو۔ تو بہرحال، وٕچھِو تُہۍ یہِ ویڈیو، یہِ شخص کیٛاہ چھُ ویڈیوَس منٛز وَنان اور أمۍ کیٛاہ چھُ وٕچھمُت۔ السلام علیکم ورحمۃ اللہ۔ بہٕ حظ اوسُس سۭتۍ پکان، مےٚ وٕچھ أکِس نالہِ منٛز یہِ بیگ اکھ۔ مےٚ کھول یہِ اَمہِ نالہِ منٛز، مےٚ دوٚپ، بہٕ وٕچھِ اَتھ منٛز کیٛاہ چھِ۔ مےٚ نیوٗ یہِ سایڈَس کُن۔ بہٕ چھُس قسم ہاوان تٔمِس رۄبہٕ سُنٛد، مےٚ نَے تھر تھر ؤژھ یُتھُے مےٚ یہِ بیگ کھول۔ اَمہِ منٛز کوٚڑ مےٚ گۄڈَے آیت الکرسی ہُنٛد اکھ پوسٹر۔ مےٚ دوٚپ، کیٛاہ أسۍ چھا ییٖتیٛاہ پتھ گٔمٕتۍ؟ أسۍ چھا اسلام نِش ییٖتیٛاہ دوٗر گٔمٕتۍ؟ أسۍ چھا ییٖتیٛاہ بٔڑۍ شیطان بنیمٕتۍ؟ اَسہِ ژھٕنۍ قرآنِ مجیٖد وۄنۍ مٔکرٮ۪ن نالٮ۪ن منٛز۔ اَسہِ دیُت غلطس گرس منٛز جاے تہٕ قرآنِ مجیٖد لگٲے نالہِ منٛز۔ بہٕ چھُس دپان، تٔمِس کۭژاہ کم عقلی، کم دٮ۪ماغ، کم علم چھُ اوسمُت تٔمِس، ییٚمۍ یہِ غلطی چھِ کٔرمٕژ۔ اللہ تعالیٰ کٔرِنَس اَتھ غلطی معاف، تٔمۍ سٕنٛدِس گرس کٔرِن رٲچھ میون خۄداے۔ مگر ییٖژاہ بٔڑ غلطی کرنہٕ برونٛٹھ تٔمِس آو نہ اَکہِ لَٹہِ تہِ سمجھ، یہِ چھُ قرآنِ مجیٖد، یہِ چھُنہٕ کٲنٛسہِ ہُنٛد فوٹو کینٛہہ، یہِ چھِ آیت الکرسی، یہِ چھِ تِمن ہُنٛد ناو، یِہُنٛد ناو أسۍ ٲس چھٔلِتھ چھِ ہٮ۪وان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِس ناوس کٔر اَسہِ پانہٕ بے حرمتی۔ أسۍ کیٛاہ کرو پگاہ کٲنٛسہِ برونٛٹھ کنہِ، کِتھ پٲٹھۍ گژھو أسۍ کھڑا، یُس کانٛہہ غٲر مُسلمان بے حرمتی کرِ؟ تٔمِس برونٛٹھ کنہِ ہٮ۪کو أسۍ ؤنِتھ، ژےٚ کیٛازِ کٔرٕتھ یَتھ بے حرمتی؟ سُہ وَنہِ نا اَسہِ، تُہۍ چھِو پانہٕ کران بے حرمتی تہٕ اَسہِ کَتھ چھِو وَنان؟ اللہ تعالیٰ کٔرِنَس معاف۔